السلام علیکم محترم ناظرین، امید تُہۍ ٲسِو ٹھیٖک۔ میون پٔتِم ویڈیو یتھ منٛز جاوید ناوُک اکھ جوان پننہِ شُگرٕچ ذِکِر اوس کران کہِ مےٚ ہسا کھیوٚو 2 رٮ۪تن دوا تہٕ مےٚ گوٚو شُگر ٹھیٖک۔ چوٗنٛکہِ تٔمۍ چھُ 1.5 ؤری برونٛٹھ میون علاج کوٚرمُت، پٔتمِس 1.5 ؤریَس چھُنہٕ تٔمِس کٕہٕنۍ دوا پتہٕ پیوٚمُت کھیوٚن تہٕ سُہ چھُ پنُن پان فِٹ، تندرست محسوٗس کران تہٕ اتھ منٛز چھِ تِم منٛزٕ منٛزٕ ٹیسٹ تہِ کرنٲومٕتۍ۔ اکھ عجیٖب معاملہٕ چھُ یُس زن کمنٹن منٛز لُکو لیوٗکھ تہٕ کمنٹو سۭتۍ لوٚگ مےٚ لُکن ہٕنٛزِ مینٹلٹی ہُنٛد پتہ۔ تۄہہِ چھُس بہٕ اکثر ونان، بلکہِ بٕے کیٛاہ چھُس ونان، یہِ چھُ اکھ یونیورسل فیکٹ، شُگر چھُ لایف سٹایل پرابلم۔ یہِ چھُ صرف تہٕ صرف انرجی ہُنٛد اوور فلو۔ ییٚمہِ وقتہٕ اکھ انسان انرجی بناوان چھُ، غذا کھٮ۪وان چھُ، تہٕ یہِ انرجی ییٚمہِ وقتہٕ خرچوو نہٕ کینٛہہ، پتہٕ کٔر یو نوٚو انرجی، یعنی بیٚیہِ کھیوٚو غذا، مُقوی غذا، تہٕ انرجی ییٚمہِ وقتہٕ ایکسیس گژھان چھُ، یہِ چھُ اَمیُک اوور فلو۔ چوٗنٛکہِ اَمیُک حل چھُ فزیکل ایکٹیویٹی، یہِ انرجی بنوو، یہِ انرجی خرچاوو، پتہٕ نِمو نوٚو۔ دُنیاہس منٛز چھِ لچھن منٛز لُکھ یِمو یہِ شُگر ہارنوو پننہِ ایکٹیویٹیزو سۭتۍ، پننہِ لایف سٹایل یعنی طرزِ زندگی بدلاونہٕ سۭتۍ۔ یِم چھِ لچھن منٛز لُکھ۔ وۄنۍ چھِ کینٛہہ لُکھ یِم کیمراہس برونٛٹھ کِنۍ یِتھ اَمِچ ذِکِر کران تہٕ کینٛژن چھُنہٕ ایکسیس کیمراہُک کینٛہہ، تِم چھِنہٕ یہِ ونان کینٛہہ۔ تۄہہِ گژھِ تعجب اَکہِ چیٖزُک، ییٚتہِ چھِ اکثر لُکھ کینسرس کھۄژان، مگر مےٚ نِش چھِ کٲفی کیس ہسٹری یِم کہِ کینسر وول تہِ چھُ ہٮ۪کان 30 ؤری، 40 ؤری، 50 ؤری پنٕنۍ طبی لایف برابر گُزٲرِتھ تہٕ کینسرس ہارنٲیِتھ۔ یتھ مُتعلق اسہِ یہِ کنسپٹ چھُ، کینسرس چھُنہٕ علاج کینٛہہ۔ چوٗنٛکہِ یُس تہِ لایف سٹایل پرابلم چھِ، سۄ ہٮ۪کو نہٕ أسۍ لایف سٹایل سۭتۍ ٹھیٖک کٔرِتھ۔ یہِ تہِ چھُ اکھ یونیورسل فیکٹ کہِ وٕنکیٚنس چھُ شُگر واریاہ زیادٕ بڑان تہٕ تَمہِ کہِ بڑنُک بوٚڑ بارٕ وجہ چھُ یِہوٚے لایف سٹایل، سون مُقوی تہٕ مُرغن غذا کھیوٚن تہٕ فزیکل ایکٹیویٹی نہٕ کرٕنۍ۔ اَمہِ وجہ یُس یہِ شُگرٕچ تعداد بڑان چھِ، یہِ کنٹرول کرُن چھُ واریاہ سہل۔ بلکہِ میٲنۍ چھِ ہمیشہِ لُکن یہِ گُزٲرِش کہِ اتھ گوٚژھ نہٕ پیوٚن دوا کھیوٚن کینٛہہ یا اتتھ گوٚژھ نہٕ انسان واتُنُے۔ أزیُک میون ویڈیو چھُ صرف اتھ پٮ۪ٹھ، أسۍ کِتھ پٲٹھۍ ہٮ۪کو پنُن پان شُگرِ نِش بچٲیِتھ، اسہِ کِتھ پٲٹھۍ ہیٚکہِ قبل از وقت پتہ لٔگِتھ کہِ مےٚ چھُ شُگر گژھن وول۔ چوٗنٛکہِ کینٛژن ہُنٛد گُمان چھُ، کیس چھُ موروثی، یتھ أسۍ ہیریڈِٹی تہِ ونان چھِ، مٲلِس اوس، بٕڈببس اوس تِتھ پٲٹھۍ، مگر بہٕ چھُس نہٕ اتھ سۭتۍ اتفاق امہِ موٗجوٗب کران، ییٚلہِ أسۍ پتھ 30 ؤری، 40 ؤری، 50 ؤری پننہِ کٔشیٖرِ ہٕنٛدۍ حالات وٕچھو، تیٚلہِ اوس نہٕ ییٚتہِ کٲنٛسے تہِ شُگر تہٕ نہ اوس شُگر بٮ۪مارِ مُتعلق کانٛہہ زانان۔ اگر سانٮ۪ن بُزرگن اوس نہٕ کینٛہہ، تیٚلہِ کتہِ آو؟ وجہ چھُ یہِ کہِ سٲنۍ بُزرگ ٲسۍ محنت مشقت کران، عرق ریزی کران، یہِ تِم کھٮ۪وان ٲسۍ، سُہ ٲسۍ خرچاوان، پتہٕ ٲسۍ نوٚو کھٮ۪وان۔ کھٮ۪ن ٲس کم، کٲم ٲس زیادٕ، تہٕ نتیٖجہٕ اوس نیران، تِم ٲسۍ روزان فِٹ، تِم ٲسۍ تندرست روزان، تہٕ تِمن آسہٕ نہٕ اکثر لایف سٹایل بٮ۪مارِ پٲدٕ گژھان کینٛہہ۔ گوٚو کہِ اتھ چھُنہٕ موروثی آسنس سۭتۍ تیوٗت تعلق کینٛہہ، یہِ چھُ صرف تہٕ صرف سانہِ بے حسی ہُنٛد نتیٖجہٕ، سون ورک کلچر ختم گژھنُک نتیٖجہٕ تہٕ سانہِ کھٮ۪ن چٮ۪نٕکۍ طریٖقہٕ بدلنُک نتیٖجہٕ۔ اس لیے یُس تہِ انسان ییٚتہِ مۄٹیٛاو، یس تہِ انسانس باسیٛاو مےٚ لوٚگ وزن بڑنہِ، پرٹِکیولرلی یٔڈ درٛایہِ، پکان پکان چھُ تھوڑا شانش کھسان، تٔمِس پزِ پنُن HbA1c test کرُن۔ خوٗنس اکھ ٹیسٹ گژھان، ییٚمہِ سۭتۍ اسہِ 3 رٮ۪تن ہٕنٛز ریڈنگ چھِ پتہ لگان۔ أسۍ ہٮ۪کان چھِ قبل از وقت شُگرُک پتہ لگٲوِتھ۔ یا چھُ أمِس کرُن ہومو IR، یتھ منٛز انسولین ریزسٹنس یی۔ چوٗنٛکہِ ییٚلہِ پرٛٮ۪تھ کانٛہہ سُہ انسان یس وزن زیادٕ چھُ، یس یٔڈ درٛامٕژ چھِ، یس شانش کھسان چھُ، سُہ یہِ ٹیسٹ کرِ، تِمن لگہِ پتہ پوزیشن ہٕنٛز۔ اگر تِمن HbA1c 5 کھۄتہٕ زیادٕ آسہِ، 6 آسہِ یا 7 آسہِ گوٚمُت، تِمن چھِ أسۍ تیٚلہِ کران ڈِکلیئر کہِ یہِ ہسا چھُ پری ڈایبِٹِک یا أمِس ہسا چھُ ڈایبِٹِک گوٚمُت۔ یوٚتام میانہِ مُشٲہِدُک تعلُق چھُ، ییٚتہِ ییٖتیٛاہ ڈایبِٹِک لُکھ چھِ، ییٖتی چھِنہٕ شُگر چھِ ییٚتہِ واریاہ زیادٕ لُکھ، یِمن نہٕ پتہ چھُ کینٛہہ۔ ییٚمہِ ساتہٕ تِمن پتہ لگان چھُ، تَمہِ ساتہٕ چھُ آسان ژیر گوٚمُت، تہٕ پتہٕ چھِ تِمن سٲنۍ ڈاکٹر صاحبان واریاہ تھٔدۍ دوا دِوان یا انسولینس پٮ۪ٹھ لاگان۔ مجبوٗری چھِ ڈاکٹر صاحب۔ مگر چوٗنٛکہِ اگر ییٚتہِ پرٛٮ۪تھ کانٛہہ انسان، ییٚمِس وزن بڑیو، ییٚمِس یٔڈ درٛاے، پکنس منٛز دشوٲری چھس گژھان پٲدٕ، سُہ یا تِم لُکھ یِہٕنٛز عمر 40 کھۄتہٕ زیادٕ چھِ، ؤریس منٛز کم از کم دۄیہِ لٹہِ HbA1c کرُن یا ہومو IR کرُن، تِمن لگہِ قبل از وقت پتہ۔ یُتھُے تِمن قبل از وقت پتہ لگہِ، تِمن چھُنہٕ ضروٗرت کٲنٛسہِ تہِ ڈاکٹرس نِش گژھنٕچ۔ تِمن چھُ پنُن وزن کم کرنہٕ خٲطرٕ فزیکل ایکٹیویٹی بڑاوٕنۍ، بیٚیہِ چھِ پننِس کھٮ۪نس منٛز کاربوہایڈریٹ، یعنی یُس أسۍ زیادٕ کھٮ۪وان چھِ بتہٕ تہٕ ژوٚٹ، سُہ ہنا کم کرٕنۍ۔ چوٗنٛکہِ سون یُس سسٹم چھُ کھٮ۪نُک، أسۍ چھِ کاربس نِوان، 95% چھِ أسۍ کاربوہایڈریٹ نِوان، 5% چھِ أسۍ اتھ نِوان پروٹین یا فایبر سۭتۍ۔ ییٚلہِ کہِ زن بہتر زندگی خٲطرٕ اوس یہِ کہِ اسہِ پزِ کم سے کم نٮ۪صفا نٮ۪صف گوٚژھ اسہِ آسُن پروٹین تہٕ فایبر گوٚژھ نٮ۪صف آسُن، نٮ۪صف گوٚژھ آسُن کاربوہایڈریٹ نارمل انسان۔ تہٕ وۄنۍ یِم لُکھ ابیوٗز گٔمٕتۍ چھِ، یِم لُکھ مۄٹیمٕتۍ چھِ یا یِم پری ڈایبِٹِک چھِ، تِہنٛدِ خٲطرٕ چھُ بہتر تِم نِن 30% کاربوہایڈریٹ تہٕ 70% نِن پروٹین تہٕ فایبر۔ چونکہ را ویجیٹیبل، نیٖج سبزی تہٕ بیٚیہِ پروٹین، یتھ منٛز ماز چھُ، دۄد چھُ، ٹھوٗل چھُ، گاڈٕ چھُ وغیرہ، یِم اتھ منٛز نِمو، امہِ سۭتۍ گژھِ بیلنس، تیٚلہِ ہیٚکہِ نہٕ شُگر اثر کٔرِتھ۔ تہٕ یُس وٕنکیٚنس نوعیت لوٗکن چھِ، یِم شُگر پیشنٹ وٕنکیٚنس پریشان چھِ، پتہٕ چھِ نیوروپیتھی گٔمٕژ، اتھ واتن نہٕ لوٗکھ، چونکہ اتھ جایہِ تہِ چھِ لُکھ واپس یِوان۔ یہِ پزِ تۄہہِ زانُن، انسولین وٲلۍ تہِ چھِ واپس ہٮ۪کان یِتھ، تِمن تہِ چھِ ہٮ۪کان شُگر ٹھیٖک گٔژھِتھ۔ مگر شرط چھُ اَکُے چیٖز، تِمن کۭژاہ کانفِڈنس آسہِ، تِم کوتاہ کرن امہِ خٲطرٕ محنت، تِم کوتاہ کرن پنُن لایف سٹایل چینج۔ اس لیے تھٲیِو یاد، یُس تہِ انسان 40 ہیوٚر چھُ یا ییٚمِس انسانس وزن زیادٕ چھُ، یٔڈ درٛامٕژ چھِ، پکنس منٛز شانش کھسان چھُ، تٔمِس پزِ پنُن HbA1c پرٛٮ۪تھ 6 رٮ۪تۍ پتہٕ کرناوُن یا ہوم آیل۔ اُمید چھِ تۄہہِ آسہِ میون ویڈیو سمجھ آمُت۔ پسند، تُہۍ کٔرِو ضروٗر پنٕنۍ یارن دوستن، رشتہٕ دارن سۭتۍ شیئر۔ السلام علیکم۔